معبد، کرتن خدایا۔ عبادت، معرفت، رسلس ہٮ۪مو حمد خان ؤنِتھ بر زبان آبادے آبادے۔ معرفت، عبادت، معرفت، معبودا، عبادت، معرفت، جناب زہرا سلام مدینہ دنیا آباد۔ مختصرٕے کرٕ بہٕ، کیازِ سردی ہُنٛد چھُ وقت۔ حضرت زہرا کٔرنو یہِ سردی منٛز سَمُن تُل۔ بیٛاکھ صلوات۔ خداے، عبادت، معرفت، یُتھ کرہا بندگی روزانے روزانے، آسہا شبان یُتھ کرہا بندگی روزانے، آسہا شبان روزانے۔ اَکٕے آواز، زٕ آواز مہٕ کٔرِو۔ آسہٕ ہا شب آسہٕ ہا بندگی روز روزانے، شبانہٕ روزانے۔ حضرت زہرا تھٲیِن تُہُنٛد سایہِ موٗجوٗد۔ یِم یَن مرثین پران ییٚتہِ استاد تِہُنٛد سایہِ تھٲیِن موٗجوٗد۔ پننٮ۪ن پننٮ۪ن اوقاتن بیٚیہِ چھِ پگاہ اَمہِ مرثی ہٕنٛدٮ۪ن استادن، یِمو منٛز چھِ اکھ مشتاق صٲب، باقٕے یِم تہِ ذٲکر یِم دُنیا گُزرے، تِہنٛدٮ۪ن ناوٕ پننٮ۪ن پننٮ۪ن اوقاتن کرو ایٖصالِ ثواب بُلند اکھ صلوات۔ اَکہِ لَٹہِ بوٗزِو نماز۔ کوٚرُتھ اثاثہ مسجد خاصہ، کوٚرُتھ اثاثہ مسجد خاصہ۔ خدایا، کوٚرُتھ اثاثہ۔ صلوات۔ ژھوٚٹُے ژھوٚٹُے۔ حضرت زہرا کِنو دیٖن دُنیا۔ کوٚرُتھ اثاثہ مسجد خاصہ، کوٚرُتھ اثاثہ۔ کٔرِو شوقہٕ سان، یہِ دُنیا کوٚرُتھ تیارے، یہِ دُنیا کوٚرُتھ، یہِ دُنیا کوٚرُتھ دُنیا آباد۔ ؤنِو سٲری ووٚن موضوع محمودا۔ کوٚرُتھ اثاثہ مسجد خاصہ، کوٚرُتھ اثاثہ۔ شوق سان ونُن جوان، یہِ دُنیا کوٚرُتھ تیار، یہِ دُنیا کوٚرُتھ اللہ، پننہِ برکت سۭتۍ خان تہِ کر دیٖن دُنیا آباد۔ میون موضوع تیارٕے۔ یہ دنیا کو ترٲوِتھ تھس فلکس مینار، ژےٚ کم کٲم۔ ترٲوِتھ تھس فلکس مینار۔ صلوات۔ ترٲوِتھ تھس فلکس مینار، ژےٚ کم کٲم۔ ترٲوِتھ تھس فلکس مینار۔ ؤنِو مینارے، مینارے، رنگ رنگ دِتِتھ۔ مینارے، ؤنِو موضوع مینارے، رنگ رنگ دِتِتھ۔ کیٛاہ ووٚن موضوع؟ دیُت تھس شرکو گر بن۔ رسلس منٛز چھِ طویل عرضا، طویل۔ ژےٚ یہِ طویل۔ جناب زہرا کنو دین دنیا۔ دیُت تھس شرکو گر بن عرضا، ژےٚ یہِ طویل۔ ووٚن موضوع تُہۍ فقط ہو، ہو، ہو۔ یِوان برابر اَتہِ ہو ہوایہِ محکمو۔ یِوان برابر اَتہِ ہو۔ دوٚیِم، ترٛیٚیِم دٲرِو کۄٹھِ پٮ۪ٹھ ووٚن موضوع۔ ہوایہِ محکمو۔ هیولا کم کم جنابو، جنابو عالیہ۔ سپٕدۍ ہیولا کم کم جنابو عالیہ۔ زہرا سلام اللہ کنو دین دنیا۔ آمین۔ یا صلوات۔ اللهم صل على محمد وآل محمد۔ لیکھان پرٛٮ۪تھ جایا عبادت گاہ، پرٛٮ۪تھ جایا، پرٛٮ۪تھ جایا عبادت گاہ، پرٛٮ۪تھ جایا۔ صلوات۔ اللهم صل على محمد۔ پرٛٮ۪تھ جایا عبادت گاہ، پرٛٮ۪تھ جایا۔ تُہۍ ؤنِو مسجدا جایہِ جایہِ، مسجدا، مسجدا۔ خدایا، پرٛٮ۪تھ جایا عبادت گاہ، پرٛٮ۪تھ جایا۔ مسجدا جایہِ جایہِ، مسجدا۔ مسجدا جایہِ جایہِ۔ حضرت زہرا سلام علیکم دین و دنیا۔ تُہُنٛد یہِ سَمُن تھٲیِن قبوٗل۔ صلوات پَرو بیٛاکھ صلوات۔ اللهم صل على محمد۔ بس مۄختصر ووٚن موضوع۔ تۄہہِ چھُو وۄستادن نِش مرثی بوٗزمٕژ۔ کلامِ حضرت مرزا ابوالقاسم مرثی ہُنٛد عرفس منٛز چھُ مشہوٗر ناو فدک، اما یُس زن اصلی ناو اتھ مرثی چھُ، سُہ چھُس ناو مضموٗنِ مسجد۔ اکھ صلوات۔ اللهم صل على محمد۔ برائے خوش دلی وۄنۍ زمان بیٛاکھ صلوات۔ اللهم صل على محمد۔ ابتداءً مختصر تمہیداً کینٛہہ جملہٕ تُہنٛدِس خدمتس منٛز عرض۔ حضرت مرزا ابوالقاسم دعا منگان، یا اللہ، دل میون معبد کرتن خدایا۔ معبد کتھ چھِ ونان؟ معبد چھِ ونان عبادت گاہس، ییٚتہِ عبادت آسہِ یِوان۔ کٲشرِس منٛز چھِ أسۍ ونان تتھ۔ صلوات پرو۔ دپان خدایہِ، یہِ میون دل کرتن آباد، معبد، عبادت گاہ بناوتن۔ یِتھ پٲٹھۍ فرمو امام صادق علیہ الصلوۃ والسلامو، مسجد بناوٕنۍ چھُ واریاہ سہل، مگر مسجد آباد کرٕنۍ چھِ واریاہ سخت۔ فِکر چھا مےٚ کُن؟ مسجد آباد کرٕنۍ کیٛاہ؟ مسجد آباد کرٕنۍ گٔے، پتہٕ چھِ مسجد منٛز نماز پرنہِ آسان، تمہِ سۭتۍ چھُ روزان مسجد آباد۔ اما خدایا، یہِ میون دل تھاوتن آباد، یہِ معبد کرتن، پتہٕ تھاوتن آباد تمہِ سۭتۍ عبادت معرفت۔ خدایہِ، پننہِ عبادت سۭتۍ تہٕ پننہِ معرفت سۭتۍ میٲنِس یتھ دلس کر تہٕ بہار عطا۔ پتہٕ دوٚپُن، کرہا بندگی شبانہ روزانہ۔ خدایا، پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ شبس منٛز آسہٕ ہا بہٕ چٲنۍ عبادت کران، بندگی روٚس شبہ روزانہ۔ خدایا، مےٚ گوٚژھ یُتھ یہِ دِل آسُن آباد کہِ کانٛہہ شب گوٚژھ نہٕ مےٚ چانہِ بندگی ورٲے آسُن۔ صلوات۔ ییٚمہِ ساتہٕ یِم چیٖز مےٚ منٛز ظٲہِر گژھن، ییٚمہِ ساتہٕ مےٚ عبادت ورٲے سکوٗن یِیہِ نہٕ، یورٕ فرماوان علم النبی امام محمد باقر علیہ الصلوۃ والسلام، سانٮ۪ن پیروکارن ہٕنٛز اکھ خصوٗصیت چھِ یہِ، تِمن آسہِ نہٕ عبادت ورٲے دِلس سکوٗن آسان۔ حضرت مرزا ابوالقاسم ونان یی، خدایا، میٲنِس دِلس گوٚژھ اگر اکھ شب مےٚ عبادت روٚس گژھِ، میون دِل گژھِ نہٕ سکوٗنس منٛز آسُن، أمِس گژھِ باسُن کہِ مےٚ گوٚو نۄقصان۔ خدایہِ، پننہِ عبادت سۭتۍ، پننہِ معرفت سۭتۍ کرتن یہِ میون دِل معبد، یہِ مسجد کرتن آباد۔ مرزا ابوالقاسم ونان، مومنہٕ سُنٛد دِل تہِ چھُ مسجدٕے آسان۔ شاید چھُ یِہوٚے وجہ امام صادق علیہ الصلوۃ والسلام فرماوان، اقبال قلب مومن افضل من تعمیر المساجد۔ اگر کانٛہہ پھُٹمُت دِل مومنہٕ سُنٛد بحال اَنہِ، فِکر چھا مےٚ کُن؟ اگر کٲنٛسہِ مومنس آسہِ دِل پھُٹمُت، پتہٕ یی یورٕ بیٛاکھ شخص، سُہ اَنہِ یہِ دِل بجا۔ امام فرماوان، خدا چھُس تِتھے پٲٹھۍ ثواب عطا کران، یِتھ پٲٹھۍ مسجد بناونس عطا چھُس۔ یعنی مختصر چھُ حضرت مرزا ابوالقاسم سُنٛد غرض یی کہِ الاعمال علی قلب، پرٛٮ۪تھ کُنہِ اعمالُک دارمدار چھُ کتھ پٮ۪ٹھ؟ دِلس پٮ۪ٹھ۔ مرکز جاے چھِ کیٛاہ؟ دِل چھُ مرکز اِنسان سُنٛد۔ اگر دِلس اوس گڑبڑ، زٲنۍزیو سٲرسٕے چھُ۔ اگر دِل اوس آباد، انشاءاللہ سورُے چھُ۔ پٔرِو تُہۍ اکھ صلوات۔ پتہٕ روٗد سوالہِ عبادت۔ ذاکر مرزا ابوالقاسم ونان، یا اللہ، کوٚرُتھ اثاثہ مسجد خاصہ، یہِ دُنیا کوٚرُتھ تیارٕے۔ خدایا، اَسہِ چھُ ژےٚ تہٕ مےٚ شاید باسان، مسجد چھِ یۄس أسۍ بناوان چھِ، یِہوٚے چھِ مسجد، اَتَتھ چھِ اِنسان کران عبادت۔ مگر مرزا ابوالقاسم ونان، اِنسان نہٕ یوت نہ چھُنہٕ عبادت کران۔ اللہ اکبر۔ وحجره على جبل، تِم کنہِ یِم خداین پہاڑن منٛز محفوظ چھےٚ تھایمژٕ، تِم کنہِ تہِ چھِ تِمن پہاڑن منٛز خدایہِ سٕنٛز عبادت کران۔ جِن تہِ چھِنا عبادت کران، ملک تہِ چھِنا عبادت کران۔ خدا کیٛاہ وَنان؟ یسبح للہ ما فی السماوات و ما فی الارض۔ یہِ چیٖزا یۄس شیا مےٚ خلق کٔر، زٔمیٖن و آسمانن منٛز سٲری چھِ کران عبادتِ پروردگار۔ اوے ونان میرزا ابوالقاسم، فقط یتھ جایہِ انسان سجدٕ کرِ، سۄے یٲژ چھنہٕ مسجد، بلکہ یہِ سورُے کائنات چھُ خالق اکبرن مسجد بنٲومٕژ۔ صلی اللہ۔ کوہ بیابان یتھ دُنیاہس، خداوند کریم کٔرِن اسہِ یِمن حضرت میرزا ابوالقاسم سٕنٛدِ برکت، بیٚیہِ اہل بیت علیہ الصلوۃ والسلام ہٕنٛدِ برکت اسہِ تہِ کٔرِن معرفت عطا۔ حضرت میرزا ابوالقاسمن کٔر دُنیاہس نظر۔ اتھ دُنیاہس نظر کرنہٕ سۭتۍ گوٚو یوٗتاہ مُتٲثر، اکھ مرثی لیٚچھُن دُنیاہس پٮ۪ٹھ۔ پتہٕ تھوونس ناو مسجد فدک، یتھ أسۍ ونان چھِ۔ ییٚلہِ یہِ دُنیا رنگ رنگ وٕچھنس زیٖنت، دوٚپُن، خدایا، یہِ چٲنۍ عظمت، یہِ دُنیا کوٚرُتھ ژےٚ أکِس انسان سٕنٛدِ باپتھ۔ کٔمۍ سٕنٛدِ باپتھ؟ انسان سٕنٛدِ باپتھ۔ بنی نوع انسان چھُنہ قرآن، سیروا فی الارض۔ پتہٕ دوٚپُن أمِس انسانس، ژٕ کر اتھ میٲنِس زٔمیٖنس سیر، ژٕ وٕچھ خۄداے سٕنٛز کٲریگری، خۄداے سٕنٛز عظمت۔ کیازِ؟ خبر ژٕ ما وٕچھکھ کُنہِ جایہِ آیات اللہ، خۄداے سٕنٛز نِشٲنی، چون دِل گژھِ خۄداے سٕنٛدِس بارگاہس کُن متوجہ۔ مگر اگر أسۍ دُنیا تہِ وٕچھان، اَسہِ نہٕ گژھان۔ یہِ کیٛاہ وجہ؟ اکھ صلواتھا پرو۔ تُہۍ ما تھٔکِو وازو؟ سردی ما لٔج؟ تیٚلہِ کٔرِو وارِ پانٛژھ صلوات۔ دپان، مشرق و مغرب، شمال و جنوب، خدا، یہِ دُنیا کوتاہ تھوتھن ژےٚ، یہِ کوتاہ طویل عرض بنوتھن ژےٚ یہِ، مگر خدایا، پرٛٮ۪تھ جایہِ چھِ مسجد، پرٛٮ۪تھ جایہِ چھِ چٲنۍ حکوٗمت، پرٛٮ۪تھ جایہِ یِم یِم عٲرف، یِم یِم دانا آے، تِمو ترٛوو سر سجدس پٮ۪ٹھ، دوٚپُکھ، خدایا، اگر عظمت واجِنۍ کانٛہہ ذات چھِ، سُہ چھُ ذاتِ پروردگار۔ صلوات۔ حضرت میرزا ابوالقاسمن کوٚر موضوع آسان، دوٚپُن، وۄنۍ وَنو بہٕ پرٛٮ۪تھ جایہِ عبادت گاہ، مسجدہ جایہِ۔ دوٚپُن، پرٛٮ۪تھ جایہِ چھِ عبادت معبد، معبد عبادت گاہ، چاہے انسان کرن، جنات کرن، پرندٕ کرن، چاہے پرٛٮ۪تھ جایہِ ہا چھو عبادت گاہ۔ یہِ زٲنۍزیو، یتھ جایہِ تہِ خۄداے سٕنٛز عبادت یی کرنہٕ، سۄ جاے چھِ مثلِ مسجد آسان۔ صلی اللہ۔ حضرت زہرا سلام علیہا کٔرِن دیٖن دُنیا آباد۔ اما یہِ مسجد تانۍ واتنس تہٕ اتہِ عبادت کرنہٕ باپتھ، چانہِ تہٕ میانہِ باپتھ کوٚرُن انتظام، سوٗزِن دُنیاہس پیغمبران، اوصیا، اہل بیت، یِم ژےٚ وتھ ہاونَے، اتھ دروازس کِتھ پٲٹھۍ چھُ اژُن۔ گژھِ نا تہذیٖب۔ خداوند کریم چھُ فرماوان، لرجع اقداما واحدہ لرجع احد عشرہ۔ اگر ژٕ اکھ قدم مےٚ کُن یِکھ، بہٕ یِمہٕ ژےٚ کُن۔ اگر ژٕ اکھ نیکی کرکھ، بہٕ دِمے 10 نیکین ہُنٛد ثواب۔ وۄنۍ دپکھ ژٕ گرے، مگر گرے نہ چھُنہٕ۔ حضرت زہرا کٔرِن دیٖن دُنیا آباد۔ یِہوٚے وتھ ہاونہٕ باپتھ سوزُن دُنیاہس جناب رسول خدا۔ کر تصحیح مساجدن خدا، سُے رسول خدا۔ دنیا رحمت لل۔ اَسنے یِنہٕ لوٚگ دیٖنس جلا۔ انسانس توٚر فکرِ مسجد کُس مقام۔ انسانس توٚر فکرِ اگر بہٕ 3 رٮ۪تن گرِ پرٕ نماز، فکر چھا مےٚ کُن؟ یہِ ما تھٔکِو معذور۔ اگر بہٕ 3 رٮ۪تن گرِ پرٕ، اکُے وقت پرٕ مسجد منٛز، خۄدا چھُ تٔتھۍ أکِس وقتس تھاوان زیادٕ پسنٛد کران۔ کتھ وقتس؟ یُس ژےٚ مسجد منٛز آسی پوٚرمُت۔ گرِ کٔژن؟ 3 رٮ۪تن۔ یا جامع مسجد آسہِ، پتہٕ ییٚلہِ جماعت آسہِ آوان، اگر کانٛہہ 3 ؤرین گرِ پرِ، کٔژن ؤرین؟ 3 ؤرین پرِ گرِ، پتہٕ پرِ جامع مسجد منٛز امام جماعتس پتہٕ اکھ وقت۔ کٔژ وقت؟ خۄدا چھُ یِمو 3 ؤریو کھۄتہٕ بہتر۔ صلوات۔ حضرت زہرا سلام اللہ کٔرِو دیٖن دُنیا۔ کٔرِو بُلند بیٛاکھ صلوات۔ لیکھان۔ ییٚلہِ حجۃ الوداع خدا کرِ رسولِ خدا۔ زہرا سلام علیکم، دین دنیا آباد۔ زٕ شعر ترٛاوِ مےٚ أتی، ہا؟ زٕ شعر ترٛاوِ مےٚ أتی۔ حضرت زہرا کٔرِو دین دنیا آباد۔ وقت چھُنا کم، بہٕ وَنہٕ، تُہۍ پٔرِو بیٛاکھ صلوات۔ اللهم صل على محمد۔ ییٚلہِ حجۃ الوداع خدا کرِ رسولِ خدا۔ اللهم صل على محمد۔ کعبس وداع گژھو جدا، وعدے وعدے وۄنۍ ووت۔ ییٚلہِ حجۃ الوداع کرِ رسولِ خدا۔ کعبس وداع گژھو جدا۔ رس رس ہٮ۪مو بر زبان وعدے اسہِ ووت۔ ٲخری حج چھُ جناب رسول خدا۔ یا بیت اللہ ینظر مقام الآخر۔ دوٚپنَس، اے کعبہٕ، ژےٚ مےٚ چھُ یہِ ٲخری دیٖدار۔ ییٚتہِ اَپور آسہٕ نہٕ بہٕ یور یِوان۔ محوِ گفتگو جناب رسول خدا تہٕ کعبہٕ۔ دوٚپنَس، یہِ حظ چھُ ٲخری وعدٕ، یہِ چھُ ٲخری وداع۔ دپان سایہِ، نیرنُک سعی اوس کران، نیرنُک سعی اوس کران۔ نیرنُک سعی اوس کران۔ یاے بے سایہِ، عالمُک سایہِ۔ ؤنِو زُو زنُک موضوع، نیرنُک سعی اوس کران۔ نیرنُک سعی۔ تمہِ ساتہٕ زمینہِ بطحا الانے اوس۔ ووٚن موضوع حضرت زہرا دُنیا۔ مختصر ووٚن موضوع۔ کُس کُس چھُ محوِ گفتگو؟ کعبس کُن چھِ خطاب کران جناب رسول خدا۔ یہِ حض چھُ ٲخری دیٖدار، عالمُک سایہِ، یس سٕنٛدِس سایس تل عالم پناہ چھُ لگان رحمتاً لِل۔ بے سایہِ، بے سایس چھِ زٕ معنی ذٲکر نہٕ بیان کران۔ اکھ، پنجتنِ پاک علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ پکان ٲسۍ، ژھاے ٲسۍ نہٕ نیران۔ اکھ معنی چھُس یہِ، بیٛاکھ معنی یہِ، بے سایہِ کیٛاہ؟ رحمتاً للعالمینس اوس نہٕ تَمہِ ساتہٕ پنُن باب زِندٕ۔ سعی اوس کران۔ پتہٕ اوس نہٕ خانہ کعبہٕ منٛزٕ نیرنٕچ کوٗشِش کران رحمتاً لِل۔ اما تَمہِ ساتہٕ زٔمیٖنہِ بطحا اوس۔ ییٚلہِ یہِ خطاب کوٚر رحمتاً للعالمین، کعبہٕ کِس زٔمیٖنس آو آواز گٔے کعبہٕ منٛز، یا رسول اللہ، کیٛاہ تُہنٛدِ گژھن گژھیا بے چراغ خانہ خدا؟ أزۍ بیت اللہ گژھیا برباد؟ یا رسول اللہ، اگر تُہۍ نیران چھِو، مےٚ کس چھِو ترٛاوان؟ کعبن کوٚر عرض۔ یانہِ مکیٖن مقوم اوس تُلانے، تھوٚد پہن اوس تُلانے۔ نیرنُک زم زم۔ کران طواف، نیرانے، نیرانے، کعبہٕ سۭتۍ بس، بس، مختصر۔ جناب رسول خدا درٛاے، ذٲکر ونان، کعبن ہیوٚت پتہٕ پتہٕ نیرُن کس؟ فاذهب من مقامي، روایتٕکۍ جملہٕ، کعبن ہسا ترٛٲو پنٕنۍ جاے، کس پتہٕ ہیوٚتُن نیرُن؟ جناب رسول خدا۔ یا رسول، مےٚ کس چھُکھ ترٛاوان؟ دپان واپس پیوٚو رحمت لل۔ عہد الی بیت اللہ۔ عہد کوٚرُن، وعدٕ دیُتُن کس؟ خانہ۔ بوٗزتو، ادٕ دیُتہس وعدٕ، مےٚ پتہٕ واتان ژھوٚٹُے ژھوٚٹُے۔ ادٕ دیُتہس وعدٕ۔ یِتھے پٲٹھۍ حضرت زہرا کٔرِنو دیٖدار۔ ادٕ دیُتہس وعدٕ، مےٚ پتہٕ واتان، ادٕ دیُتہس۔ کُس کُس آمُت مولٲیی بٔنِتھ وۄنۍ حیدرِ، حیدرِ، ٲسی۔ عہد الی کعبہ، خداے سٕنٛدۍ رسوٗلن کوٚر وعدٕ کس سۭتۍ؟ دوٚپنس، یا بیت اللہ، ادٕ دیُتہس وعدٕ، مےٚ پتہٕ واتان، ادٕ دیُتہس۔ یُس یُس مجلس منٛز تِم کرن اتھٕ نٮ۪بر حیدرِ کرارے ٲسی ہو۔ اللهم صل سٲرٕے روایت پرن حضرت زہرا سلام اللہ علیہا دیٖن دُنیا آباد۔ لرجعک المقام الکعبہ، کعبس کُن پھیوٗر جناب رسول خدا۔ لا مغموم الا وقضاه فذلك علی ابن ابی۔ سُہ مہٕ بر غم کینٛہہ، مےٚ پتہٕ آسہِ یور واتان میون وصی، تسُنٛد ناو چھُ امیر۔ فِکر چھا مےٚ کُن؟ اگر تۄہہِ فِکر آسہِ، ییٚمہِ مجلسہِ ہُنٛد تواریٖخی جملہٕ کرٕ بہٕ عرض کران۔ کرا بہٕ؟ پٔرِو تُہۍ اکھ صلوات۔ اللهم صل على محمد۔ حضرت زہرا سلام اللہ کٔرِن یِمن جوانن مےٚ سان علمُک بہار عطا۔ جوان دِنم ساتھ، کیٛاہ دوٚپنس؟ یور آسہِ واتان امیر المومنین۔ ییٚلہِ کعبن بوٗز، یور آسہِ واتان امیر المومنین۔ ایو فِکر چھا مےٚ کُن؟ سٮ۪ٹھاہ خۄش گوٚو حجر الاسود، گژھِ نا؟ عرض کوٚرُن، یا رسول اللہ، یہِ چھا سُے امیر المومنین؟ یہِ چھا سُے علی ابن ابی؟ کعبہ کُس؟ دوٚپنس، زین الی الساجدین، یس سٕنٛدِ زینہٕ بہٕ کعبہٕ گوس سجدس لایق۔ یس سٕنٛدِ زینہٕ کعبہٕ گوٚو سجدس لایق، تٔسۍ چھِ ونان امیر المومنین۔ اللهم صل على محمد. ٲسۍ ییٚتہِ حضرت، بوٗز ییٚلہِ کعبن، یہِ ؤسۍ ییٚتہِ حضرت۔ یِم جوان بُزرگ ونان، مولٲیی بٔنِتھ قرارے، ادٕ پننہِ جایہِ ہیوٚتُن۔ محبو، یہِ ؤسۍ ییٚتہِ حضرت، بوٗز ییٚلہِ کعبن، یہِ ؤسۍ ییٚتہِ حضرت۔ قرارے ادٕ پننہِ جایہِ ہیوٚتُن۔ حضرت زہرا کٔرِو دیٖن دُنیا۔ ییٚلہِ کعبن بوٗز، بعد از رحمت للعالمین آسہِ واتان امیر کعبس پیٚو فِکر، پیٚیہِ نا حجر الاسودس فِکر، کیازِ شعائر اللہ، اتھ تعظیٖم کرُن چھُ وٲجِب۔ کعبس پیٚیہِ فِکر، دوٚپُن، یہِ چھُ سُے مولا امیر المومنین، یس سٕنٛدِ یِنہٕ باپتھ خانہ کعبہ، فشق جدار الکعبہ وادخلی فاطمہ بنت اسد۔ یہِ چھا مےٚ کُن؟ ییٚلہِ حضرت فاطمہ بنت اسد کعبس ٲس طواف کران، دردِ زیٚہہ گوٚو پٲدٕ، فشق جدار الکعبہ۔ دپان خانہ کعبُک دیوار گوٚو شِگاف۔ اپٲری ژاے فاطمہ بنت، خۄدایَن کوٚرُس وعدٕ، حجر الاسودس دوٚپُس، یہِ چٲنۍ غۄلٲمی مولاہس استقبال کرُن گژھِ نہٕ ضایع۔ اتہِ چھُنہٕ انسان سُے یوت مول کینٛہہ۔ اگر علی مولا سٕنٛدِس ولایتس منٛز کٔنۍ تہِ گژھِ گرفتار، انسانس چھُ حُکم یِوان تتھ کنہِ کُن سر کٔرِتھ، سُہ کٔنۍ قبلہٕ بنٲیِتھ گژھِ خۄداے سٕنٛز عبادت کرٕنۍ۔ اگر قبلس نِش رژھا منہدم گوٚو، نماز چھے؟ فکر چھا مےٚ کُن؟ نماز چھے بٲطل۔ خانہ کعبس حجر الاسودس کوٚر وعدٕ خۄداین، دوٚپنس، اتھ مولا سٕنٛدِ غۄلٲمی کرے مقام عطا۔ عرض کوٚرُن بارگاہِ الہی، خۄدایہِ کیٛاہ؟ دوٚپنس، قیامتس تام یُس میون عبادت کرِ، تٔمِس پیٚیہِ بُتھ کرُن کوکُن؟ صلوات۔ خانہ کعبہ بنیو باعث تعظیم، وجہ ولادت امیر المومنین۔ مولا ییٚمہِ ساتہٕ بدُنیا آو خانہ کعبس منٛز، مولا سٕنٛدِ ولادت سۭتۍ لوٚگ تطہیٖر کتھ خانہ کعبس؟ کیازِ تطہیٖرُک مظہر، تطہیٖرُک سمندر چھُ جناب علی مرتضیٰ۔ ییٚلہِ وعدٕ کوٚرُکھ، کعبن ہیوٚت پننہِ جایہِ، دوٚپُن، وُنہ چھُنہٕ کم، یور آسہِ واتان علم النبی امام امیر المومنین۔ ہیوٚتُن قرار۔ ادٕ درٛاو مکہٕ نبیَن ہُنٛد تاج، سُہ کہف الحاج۔ مےٚ عبدالقاسم ونان، ہٮ۪تھ 3 لچھ پیادٕ سوار۔ کۭتیٛاہ حٲج چھِ ٲسمٕتۍ؟ بھلے کہِ رٮ۪وایتن منٛز چھِ مُختٔلِف، أڑۍ لیکھان 1.5 لچھ، أڑۍ لیکھان 1,20,000، أڑۍ لیکھان 1,70,000، أڑۍ لیکھان 2.5 لچھ، مگر حضرت مرزا ابوالقاسم ونان ہٮ۪تھ 3 لچھ پیادٕ۔ کٔژ حٲج ٲسۍ؟ 3 لچھ۔ تِہُنٛد سردار چھُ جناب رسول خدا۔ درٛاے مکہٕ منٛز جناب رسول خدا صلی اللہ۔ أکِس جایہِ وٲتۍ، فنزل جبریل یخبرنی یا رسول اللہ اسکنوا فی مقام هذه الغدیر۔ فکر چھا بِلکُل؟ جبریٖل امیٖن گوٚو نٲزِل، یا رسول اللہ، خۄداے سٕنٛدِ طرفہٕ حض چھُ حُکُم، پیغام، یا اخی، یا جبریٖل، کیٛاہ؟ یتھ جایہِ حض چھُ ناو غدیٖر۔ خۄدا حض چھُ وَنان، اسکنوا، أتی کٔرِو قرار۔ فِکر چھا بِلکُل؟ حضرت جبریٖل امیٖن آو، یا رسول اللہ، خۄدا چھُ وَنان، أتی کٔرِو قرار۔ یِم برونٛہہ چھِ گٔمٕتۍ، تِم کٔرِو واپس، یِم پتھ چھِ، تِمن کٔرِو۔ بہرحال، سٲری کٔرِوُکھ جمع تتھ غدیٖرِ۔ ییٚلہِ سٲری گٔے، پٔرِو تُہۍ اکھ صلوات۔ اللهم صل على محمد۔ بوٗزتو تٔتی آس حُکمِ عٲلی کرُن ولی، تٔتی آس حُکمِ عٲلی۔ صلوات۔ ؤنِو، ؤنِو، ؤنِو۔ تٔتی آس حُکمِ عٲلی کرُن ولی، تٔتی آس حُکمِ عٲلی۔ یا رسول اللہ، حُکُم چھُ پروردگار عالمین سٕنٛدِ طرفہٕ کیٛاہ؟ فظہرہ ولایت امیر المومنین۔ مولا سٕنٛز ولایت، مولا کٔرِوُن آشکار۔ کیٛاہ؟ علی پنُن پیشکار، علی پنُن پیشکار۔ یہِ علی پنُن یہِ مولا سٕنٛدِ برکت دوٚیِم ترٛیٚیِم دٲرِتھ بہر دِپن حضرت زہرا کٔرِو دیٖن دُنیا آباد۔ تٔتی آس حُکمِ عٲلی کرُن ولی، تٔتی آس حُکمِ علی پنُن۔ خۄداے سٕنٛدِ طرفہٕ چھُ حُکُم، یا اخی جبرائیل، کیٛاہ؟ أمِس خۄدا چھُ وَنان، از کٔرِو اعلان، من کنت مولا۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ یہِ فرمان درٛاو، یہِ اوس واپس فرمٲیش کران رحمت للعالمین۔ چھِنا أسۍ وَنان، مثال پننہِ جایہِ، ژٕ وَن ژٕ کر کٲم، یہِ کٲم کرو پگاہ۔ فِکر چھا مےٚ کُن؟ یا اخی، یا جبرائیل، ژٕ گژھ واپس خۄداے سٕنٛدِس بارگاہس منٛز۔ تتہِ کر میانہِ طرفہٕ عرض، خۄدایہِ، چھُس کھوژان ییٚتہِ چشمِ زخمس، یہِ کرٕ بہٕ منٛز مدینس آشکار۔ خۄداے سٕنٛدِس بارگاہس منٛز گژھ تہٕ تتہِ وَن تہٕ جناب چھِ عرض کران، کُس رحمت للعالمین۔ آیا فِکر چھا مےٚ کُن؟ دۄن دُنیاہن ہُنٛد پادشاہ چھُ عرض کران خۄداے سٕنٛدِس بارگاہس، یہِ کرٕ ہا بہٕ کتہِ؟ مدینس منٛز، ییٚتہِ کرٕ ہا نہٕ۔ یِہوٚے پیغام ہٮ۪تھ جبرائیل کھوٚت، پھیٖرِتھ ووٚتھ ہٮ۪تھ تکرارے۔ تکرار چھُنہٕ ووٚنمُت کریکہِ منٛز، وَنوا؟ دوٚیِم ترٛیٚیِم دٔرۍ حضرت زہرا کٔرِو دیٖن دُنیا آباد۔ چھُو دپان یا رسول اللہ، کٔرِو نا ییٚتی ظٲہِر ولایت۔ أنِو نہٕ بجا، أنِو رسالت، أنِو۔ یہِ کرہو مدیٖنس منٛز، ییٚتہِ کرہو نہٕ۔ اَتہِ چھُ پیغمبرس، نبیَن ہٕنٛدِس سردارس یِوان وننہٕ، نہ، ییٚتی چھُ اعلان کرُن، قد كنت مولا۔ کٔرِو وَناے ییٚتی ظٲہِر ولایت۔ أنِو نہٕ بجا رسالت، أنِو۔ زُو سان ہو، ہو، ہو۔ فإن لم تفعل، فإن لم تفعل، ہو، ہو۔ آیہِ، آیہِ محکمو۔ فما بلغت رسالته، سپنُس خطاب، سپنُس، سپنُس۔ جناب زہرا کٔرِو دیٖن دُنیا آباد۔ یا رسول اللہ، اگر نہٕ ییٚتی کٔرِو ظٲہِر ولایت، رسالت أنِو نہٕ بجا۔ یا رسول اللہ، زن نہٕ أنِو رسالتٕے بجا، اگر نہٕ ییٚتی کٔرِو اعلان ولایت امیر المومنین۔ ییٚلہِ یہِ حُکمِ قطعی بوٗز، امرِ جلی بوٗز پروردگارِ عالمین سٕنٛدِ حبیبن، فرمٲیش کٔرِن، کٔرِو سا اوٗنٹن ہٕنٛدٮ۪ن زیٖنن تہٕ گُرٮ۪ن ہٕنٛدٮ۪ن زیٖنن ہُنٛد ممبر تیار۔ فِکر چھا مےٚ کُن؟ حضرت سلمان فارسی بیان کران، تُہۍ پٔرِو اکھ صلوات۔ اللهم صل على محمد۔ سلمان فارسی بیان کران، یُتھُے یہِ اعلان گوٚو، مےٚ سۭتۍ چھُ آمُت موضوع۔ اَتہِ ٲسۍ کینٛہہ تِم، یِمن نہٕ یہِ برداشت گژھِ ہے۔ حضرت سلمان فارسی وَنان، بہٕ گوس گۄڈٕ تِہنٛدِ رٔٹۍ اوٗنٹن تہٕ تِہنٛدِ رٔٹۍ گُرٮ۪ن زیٖن والنہِ، یِہُنٛد خطرٕ اوس یِم ژلن۔ تِہنٛدِ رٔٹۍ گُرٮ۪ن وولُم گۄڈٕ زیٖن۔ فِکر چھا مے کُن؟ یعنی حضرت زہرا کٔرِنو تۄہہِ دیٖن دُنیا آباد۔ اَتھ ممبرس پٮ۪ٹھ تشریف فرما رحمت للعالمین۔ یُتھُے ممبر گوٚو تیار، جبرائیل امین گوٚو بیٚیہِ حٲضِر۔ یا رسول اللہ، چھُوے کھوژان ییٚتہِ چشمِ زخمس۔ رٔچھی خۄدا، رٔچھی خۄدا تمہِ نِش رٔچھی خۄدا۔ حضرت زہرا کے نور۔ یعصمک من الناس، یا رسول اللہ، ژٕ مُبارک لُکن ہٕنٛدِ شرٕ نِش تھاوَتھ ژٕ بہٕ محفوٗظ۔ اما کیٛاہ؟ یِہوے چھُ حُکمِ خفی، تۄہہِ کرُن جلی۔ ہو، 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 ہو۔ یِہوے چھُ حُکم۔ بہٕ حض تھاوَتھ لُکن ہٕنٛدِ شرٕ نِش محفوٗظ، مگر ژٕ کر حض اَدٕ کوٚرُن پنُن جایہِ نشیٖن۔ امیر المومنین۔ یہِ چھُے جناب امیر المومنین۔ کوٚر نہٕ غم، ترٛاو جناب رسول خدا۔ سُہ چھُنہٕ غم کینٛہہ، اعلان گوٚو، من کنت مولاہ۔ سٲری آیہِ بکھٕنۍ بکھٕنۍ۔ یا علی ابن ابی طالب، انت مولائی و مولا کل مؤمن والمسلمین۔ ژےٚ ٲسۍ نہٕ حض مُبارک یا امیر المومنین۔ اکھ حض چھُکھ ژٕ سون مولا۔ فِکر چھا بیٚیہِ کُن؟ اکھ حض چھُکھ ژٕ، بیٚیہِ ییٚتہِ ییٚتہِ مومِن، بیٚیہِ اکھ چھُکھ ژٕ تِہُنٛد تہِ۔ ییٚتہِ ییٚتہِ مُسلِم، بیٚیہِ اکھ چھُکھ ژٕ تِہُنٛد تہِ مولا۔ حضرت زہرا کٔرِو دِل۔ نعرۂ حیدری۔ یا علی۔ حیدری۔ یا علی۔ محمد کا نعرہ۔ علی علی۔ کعبے کا کعبہ۔ علی علی۔ پٔرِو صلوات۔ اللهم صل على محمد۔ حضرت زہرا کٔرِو دِل دُنیا۔ تَوَے ما ووٚن سید محمد صالح صٲبن، اہل سنت والجماعتٕکۍ مفسرن، دوٚپُن، لو تجتمع الناس على حب علی ابن ابی طالب۔ فِکر چھوا تۄہہِ کُن؟ سید محمد صالح صٲب وَنان، کاش، کاش لُکھ گژھہن جمع، پتہٕ کرہن سٲری اصبح، اصبح یا امیر المومنین۔ پتہٕ روزہن اتھ قولس پٮ۪ٹھ۔ فِکر چھا مےٚ کُن؟ پتہٕ روزہن اتھ قولس پٮ۪ٹھ، لما خلق اللہ نار۔ دپان قسم بخدا، تیٚلہِ آسہِ ہے نہٕ نارِ جہنم۔ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ یعنی امیُک مطلب گوٚو، نارِ جہنم چھُ آمُت بغضِ امیر المومنین علیہ الصلوۃ والسلام خٲطرٕ خلق کرنہٕ۔ صلوات۔ اللهم صل على محمد۔ دوٚپُن، إن للباب جنة حلقة من ياقوتة الحمراء۔ وارٕ بوٗزِو، اے لُکو، وارٕ بوٗزِو، اتھ جنتہٕ کِس دروازس چھِ خداوندِ کریٖمن سُرخ یاقوٗتٕچ ہانکل ترٲومٕژ آویزان۔ کتھو؟ جنتہٕ کِس دروازس۔ پگاہ آسن سٲری ونان، خدایا، یہِ دروازٕ کر گژھِ یلہٕ، أسۍ اژہو۔ لا يجوز فالذهاب إلى الصراط من كتب جواز أمير۔ أکِس دِنہٕ نہٕ صراط المستقیم پٮ۪ٹھ پکنہٕ یوٚتام نہٕ تٔمِس وٕچھنہٕ یِیہِ سند مولا امیر المومنین۔ إن للباب جنة حلقة من ياقوتة الحمراء۔ اتھ جنتہٕ کِس دروازس چھِ وزرِ یاقوٗتٕچ اکھ ہانکل آویزان۔ اَسہِ چھُ مٔشروومُت عادتھٕے، چھُنہ؟ حضرت زہرا کٔرِو دیٖن دُنیا۔ پرٛانٮ۪ن ایامن منٛز آسہٕ سانٮ۪ن یِمن دروازن آسان یِم ہانکلہٕ نیٚبرۍ آویزان آسان۔ آز چھُ وۄنۍ بدلٕے۔ بہرحال، پرٛانٮ۪ن ایامن منٛز سٲنۍ بُزرگ ییٚلہِ کُنہِ دروازس پٮ۪ٹھ ٲسۍ واتان، اتھ ہانکلہِ ٲسۍ کران تھپھ۔ پتہٕ ٲسۍ اَمے سۭتۍ کران اتھ دروازس سُنت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ أسۍ چھا کران؟ آز ما چھُ؟ سُہ مۄکلیو حسابٕے۔ مگر عادت گژھِ۔ آ، ووٚن موضوع یہِ عادت ما چھو؟ پگاہ لگو تتہِ حساب۔ آ، ووٚن موضوع۔ تٔمۍ دِژ وکالت، یُس اکھاہ اتھ جنتہٕ کِس دروازس پٮ۪ٹھ واتہِ، تٔمِس أکِس أکِس چھِ اتھ جنتٕچ اتھ ہانکلہِ کرٕنۍ تھپھ۔ تٔمۍ دِژ وکالت، پتہٕ چھُس کرُن دخل۔ کیٛاہ چھُس کرُن؟ بیٛاکھ صلوات پَرو۔ اللهم صل على محمد۔ اذا تٔمۍ دِژ وکالت، ییٚمہِ ساتہٕ ژٕ اتھ ہانکلہِ تھپھ کرکھ تہٕ دخل باب کرکھ، تٔمۍ دِژ وکالت، امہِ دروازٕ منٛز ٲسی آلو گژھان، آواز گژھان، یا علی، یا علی، یا علی۔ اللهم صل على محمد۔ دپان، ووجهك السرور في قلبي يفتح باب الجنة۔ ییٚمِس یہِ آواز بوٗزِتھ دِل تہٕ بُتھ گژھِ خۄش، تٔمِس گژھِ جنتُک دروازٕ۔ فِکر چھا مے کُن؟ تٔمِس گژھِ جنتُک دروازٕ یَلہٕ۔ وبغضه على قلبه، ییٚمِس دِل گژھِ ناراض، زٲنۍزیو تٔمۍ سٕنٛدِ باپتھ چھُ دروازٕ۔ صلوات پَرو۔ اللهم صل على محمد۔ ؤنِو ممبرا برپایہِ، تٔتھۍ کوٚرکھ ممبرا۔ حضرت زہرا کٔرِو مُشکِلن آسان۔ بس پانٛژھ شےٚ زٕ بس تِم زامن تمام۔ دپان ممبر کوٚر برپا۔ تٔتھۍ پٮ۪ٹھ ہمدوش معراج کھوٚت علی ہٮ۪تھ سُہ بُلند پایہِ۔ اما ییٚلہِ اتھ ممبرس پٮ۪ٹھ کھوٚت، یِمن 3 لچھن لُکن کُن پھیوٗر جناب رسول خدا۔ حضرت زہرا کٔرِو یِمن قبول سمجھ۔ دوٚپُن، وۄنۍ نِش وۄنۍ نِش خالقس گژھُن۔ تیٚلہِ واتنٲے کعبس تہٕ یِمن لُکن چھُ وِدا کران، دوٚپنکھ، وۄنۍ چھُ مےٚ خالقس نِش گژھُن۔ اما کیٛاہ؟ میانہِ جایہِ، میانہِ۔ اما یہِ علی چھُ ؤلِو، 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 ؤلِو۔ خدایا، شفیع چھُ یِہوٚے مُشکِل کُشا امیر المومنین علیہ الصلوۃ والسلام۔ ییٚتہِ یُس حاجت مند آسہِ، تِہُنٛد حاجت کر روا۔ ؤلِو، کانٛہہ چھا بٮ۪مار دارا، کانٛہہ چھا حاجت مند آمُت؟ یہِ علی چھُ۔ ؤلِو، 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 ؤلِو۔ تُہُنٛد موضوع تۄہہِ پیوٚو نا یاد؟ اَمہِ پتہٕ کوٚرُکھ راز کٔرِتھ امیر المومنین۔ دوٚپنکھ، وۄنۍ نِش خالقس گژھُن۔ بٮ۪مار دارا چھا کانٛہہ نِش منٛز توسل کرِ؟ یہِ علی چھُ۔ اے جوانو، تۄہہِ پیوٚوا یاد؟ اَمہِ پتہٕ آو جناب زہرا سٕنٛدِس دروازس ناد۔ کٔرِو، تۄہہِ ما گژھیو تکلیٖف۔ بِہتھٕے اَمُن موضوع، تۄہہِ تُلو بِہتھٕے۔ مولا سٕنٛدِ اَتھ مظلوٗمی کرو لیلہٕ۔ دَپان 50 ؤرین روٗد خاموش علی الموجی۔ ممبر دیُتُکھ نہٕ علی مرتضیٰ۔ وۄنۍ نِش خالقس گژھُن۔ یہِ علی چھُ۔ آز آسہِ پھۄلان دِلہِ مُبارک حضرت زہرا۔ کیٛازِ تَمہِ وِزِ اوس نہٕ مولا سُنٛد ناو بَنان ہیوٚن۔ مولاہَس ٲسۍ ممبرن پٮ۪ٹھ العیاذ باللہ سَب وَنان۔ أسۍ دَپوس، یا زہرا سلام اللہ علیہا، آز چھِ چٲنِس آنٛگَس علی مرتضیٰ سٕنٛدۍ غلام سَمیمٕتۍ۔ دِوان مولا سٕنٛدۍ نعرٕ، ؤنِو، یہِ علی چھُ۔ آ خدایا، شبیہ چھُ یِہوٚے کورِ مول امیر المومنین۔ یلا ییٚتِس کورِ مولا بیٚیہِ تِہٕنٛزٕ کورِ کرُن بجا آباد۔ خدایا، شبیہ چھے جناب زہرا سلام اللہ علیہا۔ کانٛہہ کوٗر مہٕ گٔژھِنۍ ییٖژاہ غریٖب، ییٖژاہ بابس پتہٕ حضرت زہرا غریٖب گٔیہِ۔ اے عزادارو، أکِس أکِس ٲس ونان، اے یا چھُ علی مرتضیٰ رسول خداے سٕنٛدِ جایہِ، یہِ علی چھُ۔ بس، بس، یِتھَے، یِتھَے۔ اللہ اکبر۔ خدایا۔ خدایا۔ ودان امیر المومنین سٕنٛدِ مظلوٗم یَس مولا سُنٛد قریبی یاد آسہِ، سُہ وَنہِ ودان، ودان۔ یہِ علی چھُ۔ یہِ مظلوٗمی حض زانہِ جناب زہرا، یہِ مظلوٗمی حض زانہِ مولا امام حسین، امام حسن مجتبیٰ زانہِ باب سٕنٛز مظلوٗمی۔ یہِ علی۔ ؤلِو، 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 کَمٕے پَرٕ۔ مےٚ کوٚر وعدٕ، بہٕ پَرٕ پانٛژھ یا شےٚ مِصرٕ، بس، بس، زیادٕ نہٕ کینٛہہ۔ اما مولا سٕنٛدِ اَتھ غریٖبی کَرو لیلہٕ۔ یَس مولاہَس یِمن دوستدارن محبن ہٕنٛدِ باپتھ شانۂ مبارکن رَزِ ہُنٛد نِشان لوٚگ۔ تِم وَدن نا، تِم وَدن نا، یہِ علی چھُ۔ یہِ علی چھُ میانہِ جانہِ۔ مےٚ چھُ نیرُن، اما مےٚ پتہٕ ٲسۍزیو میانہِ نظرِ وٕچھان جناب علی۔ ذٲکر وَنان، تٔتھۍ ؤصیت بدل کوٚرہَس، گیاو کمٕے زمانہٕ۔ دَپان، وۄنۍ ٲسۍ شیٚیہِ دۄہ گٔمٕتۍ جنابس یَتھ دُنیا ترٛاونہٕ۔ گٔمٕتۍ، ییٚلہِ حضرت زہرا دروازس ناد۔ دپان ذاکر، کھٔتۍ ممبرن اجنبی، کوٚرکھ مسجد نبی آباد۔ اما مےٚ چھُنہٕ یہِ ظُلُم ووٚنمُت، بہٕ ہسا ووٚن موضوع۔ خۄدایا، ییٚمِس ییٚمِس مول تہٕ موج رٲومٕژ چھِ، تِہنٛزٕ قبرٕ کٔرۍزِ پُر نوٗر۔ اگر خاک بنہِ، بہٕ بنہٕ خاک۔ اَہُنٛد موضوع تُہۍ دیٖزیو کَن، حضرت زہرا تہِ گٔژھ وَدُن قبوٗل۔ وَدُن چھُ دادے اِمام، یَس وَدُن یی سُہ وَدِ۔ جناب زہرا سٕنٛدِس ناوَس پٮ۪ٹھ سُہ وَدِ۔ اللہ اکبر۔ دپان 335 گرن پھیر حضرت۔ ییٚلہِ تھٔکۍ جناب زہرا سلام اللہ علیہا، پتہٕ ٲس اتھ دروازس پٮ۪ٹھ گژھان، دۄکھُر باب کران۔ یُس اورٕ نیران اوس، یا زہرا سلام کیازِ چھُو آمٕتۍ؟ دپان ٲس، وۄنۍ چھُنہٕ مےٚ ممبر تہِ ضوٚرتھ۔ عزادارو، ژٕ کٔرۍزِ احساس کۭژاہ مظلوٗم گٔے فاطمہ زہرا۔ وَنان چھُنہٕ مےٚ حق تہِ ضوٚرتھ کینٛہہ۔ یا زہرا صٲب، تیٚلہِ کیٛازِ چھُو آمٕتۍ؟ دوٚپُس، پگاہ ؤنۍتو اجلاسس منٛز فقط یہِ چھُ رسوٗلِ خۄدا۔ آ خۄدایا، دَپان ییٚلہِ صُبحس اجلاسس منٛز وٲژ، اکھ باے حضرت زہرا سلام علیہا، أکِس أکِس چھِ بُتھِس وٕچھان، کانٛہہ نتہٕ کانٛہہ وَنہِ، یہِ چھُ رسوٗلِ خۄدا۔ اما اَتہِ دِژ نہٕ کٲنٛسہِ گوٲہی، آیہِ واپس حضرت زہرا سلام اللہ علیہا۔ ییٚلہِ گرس منٛز آیہِ، امام حسن تہٕ امام حسین چھِ وَنان، "دِد، ژےٚ کیٛازِ گٔے ژیر؟" حضرت زہرا سلام اللہ چھِ وَنان، "ژورن گٲنٛٹن ٲسٕس دروازس پٮ۪ٹھ یِتھ کٔنۍ۔" تان گٔے نیٚبرٕ عالم، آواز گٔے، یا علی علیہ الصلوۃ والسلام۔ ولایتٕچ دفاع بٔنِتھ درٛاے جناب زہرا دروازس پٮ۪ٹھ۔ کم حض چھُو؟ یا زہرا، اَسہِ چھُ علی علیہ الصلوۃ والسلام نیُن۔ اگر تۄہہِ مولا چھُ نیُن، یتھ زِنِس کیٛاہ چھُ کرُن؟ شاید تَگہِ نہٕ یِمن جوانن فِکرِ۔ یا زہرا، اَسہِ چھُ تُہنٛدِس دروازس نار گنٛڈُن۔ حضرت زہرا چھِ وَنان، ہے، ییٚتہِ ہا چھِم لۄکٕٹۍ لۄکٕٹۍ معصوٗم۔ ییٚتہِ ہا چھَم جناب زینب، ییٚتہِ ہا چھُم حسن حسین۔ پتہٕ گٔے تۄہہِ یَتھ دروازس نار۔ اما عزادارو، ییٚمہِ ساتہٕ دروازس نار گوٚنڈُکھ، اَتھ دروازس ییٚمہِ ساتہٕ لتھ لٲیِکھ، اَتھ دروازس تل لٔج حضرت زہرا تہٕ وَدان، تُہۍ دِیِو کَن۔ وۄنۍ ژٕ وَنان، دَپان، اَتھ دروازس آسہٕ میکھٕ۔ ییٚلہِ اَتھ دروازس نار لوٚگ، یِم میکھٕ گٔے سٮ۪ٹھاہ گرم، یِم گٔے پیوستہٕ بدنِ مُبارکے حضرت زہرا۔ ییٚلہِ پیوستہٕ گٔے، سۄ ٲس وَدان، وَدان نسا چٲنۍ مرگن مُلوٲجنس بابو۔ یہِ ہسا دروازٕ زول ہم کوٗر۔ حضرت زہرا سٕنٛدِ بے کسی وَدان، دۄکھ لدان یی چھا بنان بابو۔ یہِ ہسا ودنس منع کوٚر ہاے کوٗر۔ أکِس أکِس زمانس کورِ مٲلِس کران۔ 18 ؤرِش ٲس حضرت زہرا، یۄس ڈوٚنۍ ڈوٚنۍ ٲس پکان۔ ٲسۍ برس ملک دربار، ٲسۍ بر۔ أکِس أکِس کورِ مٲلِس کران، أکِس أکِس جوانس کران، کہِ ژٕ وَنہٕ سُے زورُک نعرے، کہِ ژٕ وَنہٕ سُے۔ آز ییٚمہِ ساتہٕ زول حظ ودان، میون احوال کٲنٛسہِ ووٚنُے نا پوٗرٕ۔ کٲنٛسہِ یتھ بارٕ۔ یتھ ونہٕ سُہ۔ اَہُنٛد موضوع۔ یِیِو حضرت زہرا کٔرنٲیِو وَنُن قبوٗل۔ ٲسۍ یَتھ بَرَس ملک دربار، یُتھ وَنہٕ سُے زول۔ اگر بَرُک نارٕے یوت آسہِ ہا، پَتہٕ ہاو دربار سُے یوت۔ بیٚیہِ کیٛاہ کوٚرُن؟ اوس یَسُن ناو حضرت وضوٗ۔ تُہۍ ؤنِو وۄنۍ جوانو، کورِ والیو، اوس یَسُن ناو حضرت وضوٗ کٔرِتھ ہٮ۪وان أکِس أکِس جوانس ونہٕ، راز کٔرِتھ کوٚڑُکھ ناچار، راز کٔرِتھ راز کٔرِتھ کوٚر۔ سلام علیکم۔ راز کٔرِتھ کوٚر۔ ییٚلہِ مولا راز کٔرِتھ، ییٚلہِ مولا راز کٔرِتھ کوٚڑُکھ، حضرت زہرا سلام اللہ درٛاے اَمہِ دروازٕ تَلہٕ۔ اَکھ اَتھٕ چھُس پہلویہِ مُبارکس۔ بوٗزِو یہِ کَتھ۔ اَدٕ درٛایاس پتہٕ پتہٕ۔ جوانو ہُنٛد موضوع، حضرت زہرا سُنٛد ناو۔ بیمار گٔمٕژ جناب زہرا۔ مر گوٚو۔ درٛایاس تُہۍ وٕچھزیو خیر النساء۔ ہٮ۪تھ حسنن حضرت زہرا ما پٔکِتھ ہٮ۪کان؟ بہٕ ما پٔکِتھ چھَس ہٮ۪کان پانو۔ بٮ۪مار چھَس پانو۔ اے جوانو، اکھ عذاب اور جوان بچان سادٕ۔ حضرت زہرا سٕنٛدۍ ناو تُلہِ نَرِ۔ حضرت زہرا سلامس گوٚو پنُن درگہٕ دروازٕ مٔشِتھ۔ اما پتہٕ پتہٕ درٛاے جناب علی مت۔ پتہٕ پتہٕ وٲژ جناب زہرا اَتھ مسجد منٛز۔ اَتہِ ووٚتھ اکھ زَنہِ یا زہرا، سلام زہرا۔ باب سُنٛد کاغذ چھا کینٛہہ؟ باب سُنٛد ہِرنام چھا کینٛہہ؟ حضرت زہرا کوٚر یہِ باب سُنٛد کاغذ۔ دوٚپُن، نکھ یہِ چھُم کاغذ باب سُنٛد چھُم خۄدا اَتھ گواہ۔ تکھو زیر أنۍ سَے کوٗر۔ یہِ چھُم کاکز بابہٕ سُنٛد اَتھ اکھ ظٲلِم آو، اکھ ظٲلِم آو۔ یہِ کاکز نیوٗن تھپہِ حضرت زہرا سلام علیہا۔ کاکدٕے یوت نہٕ کینٛہہ، تپن لویُن جناب زہرا۔ أکِس أکِس کران حضرت زہرا سٕنٛدۍ ناو تُلان نرِ۔ سُہ کاکز روٚٹ ہس تہٕ ژوٚٹ ہس۔ سُہ کاکز روٚٹ۔ زہرا کٔرٕن یہِ وَدُن قبوٗل۔ ییٚلہِ حضرت زہرا سٕنٛدۍ کاکد آو ژَٹنہٕ، کینٛژھن بوزن آو رسول خدا، قبرِ منٛز درٛاو رسول۔ وۄنۍ اوس نہٕ بداد، دۄکھ لد فاطمہ۔